السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ اَکھ وائرل ویڈیو کلپ شو، یُس ویڈیو کلپ وٕنکیٚنَس سوشل میڈیاہَس پٮ۪ٹھ چھُ واریاہ وائرل چلان۔ تُہۍ ٲسِو سونٛچان، یہِ ویڈیو کلپ کَتھ ریلیٹڈ چھُ۔ یُتھُے تُہۍ یہِ ویڈیو کلپ سکریٖن پٮ۪ٹھ وٕچھِو، تُہۍ گٔژھِو حٲران۔ تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ اَکھ ویڈیو کلپ تۄہہِ شو۔ اَمہِ برونٛٹھ بہٕ چھُس تُہُنٛد واریاہ شُکُر گُزار، کیٛازِکہِ الحمدللہ آز گٔے میٛانہِ چینلہِ پٮ۪ٹھ 50,000 سبسکرائب کمپلیٖٹ۔ یِم کِتھ پٲٹھۍ گٔے کمپلیٖٹ؟ تُہٕنٛدِ سپورٹ سۭتۍ۔ مےٚ چھُ اُمید تُہۍ کٔرِو مےٚ برونٛہہ کُن تہِ یِتھے پٲٹھۍ سپورٹ۔ میٛانہِ چینلہِ پٮ۪ٹھ گژھن انشاءاللہ جلدی 100,000 سبسکرائب کمپلیٖٹ۔ چلو تُہۍ وٕچھِو گۄڈٕنیتھ سکریٖن پٮ۪ٹھ ویڈیو کلپ، پتہٕ کرو أسۍ اتھ متعلق مزید کتھ۔ السلام علیکم۔ تُہۍ وٕچھِو حظ یتھ سکریٖنس پٮ۪ٹھ فوٹو، أمِس کورِ کۭتیاہ تٲویٖز چھِکھ بِچارِ کٔرمٕتۍ، أمِس کوٗتاہ عذاب آسہِ ہے بِچارِ۔ بہٕ چھُس کران سارین گُزٲرِش، یِمن پیٖر صٲبن تہِ کران گُزٲرِش، مہ ٲسِو یِم جود کران، یہِ چھُ واریاہ گۄناہ، واللہ واریاہ گۄناہ۔ خۄدایَس نِش چھُو پگاہ جواب دیُن۔ بہٕ بناوٕ نہٕ اتھ ٹاپکس پٮ۪ٹھ کانٛہہ تہِ ویڈیو، مگر مےٚ سمجھو یہِ مُناسِب یِمن بدبخت پیٖرن تام، بیٚیہِ یِمن بدبخت لُکن تام، کہِ أمۍ سُنٛد فیوٗچر گژھِ گژھُن خراب، یہِ گژھِ نہٕ برونٛہہ پکُن کینٛہہ، یِم گژھن نہٕ ترقی کرٕنۍ کینٛہہ، پانہٕ کرن نہٕ محنت کینٛہہ، مگر بیٚکِس دِن نہٕ برونٛہہ کُن پکنہٕ کینٛہہ، ونن کہِ یہِ گژھِ نہٕ سانہِ برونٛٹھ پکُن کینٛہہ، أمِس کرو أسۍ تٲویٖز، أمۍ سُنٛد مستقبل کرو أسۍ خراب۔ یہِ چھُ بالکل حرام، یہِ مہ کٔرِو کینٛہہ۔ یِمن پیٖرن تہِ چھِ یہِ میسیج، یِمن لُکن تہِ چھِ یہِ میسیج، کیازِ کہِ پگاہ آسیو قیامتُک دۄہ تۄہہِ اَمیُک سزا بُگتُن۔ بیٚیہِ اگر دوستو تۄہہِ آسیو اتھ متعلق کانٛہہ راے، تُہۍ ہیٚکِو کمنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔